سون مشکل کشا، یُس اللہ وحدہ لا شریک تمام عبادتن اندر یکتا، یُس اللہ وحدہ لا شریک تمام امورن ہٕنٛز تدبیر کرن وول اور تِمن تدبیرن اندر چھُنہٕ تٔمِس کانٛہہ تہِ شریک۔ تمہِ پتہٕ ٲسِن لا انتہا درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِم زن سٲنۍ وتہٕ ہاوٕکۍ، یِم زن سٲنۍ پیشوا، یِم زن سٲنۍ رہبر تہٕ یِم زن سٲنۍ رہنما۔ سانہِ طرفہٕ ٲسِن ربا، سانہِ طرفہٕ سوز أمِس نبیَس پٮ۪ٹھ درودن ہٕنٛز ڈٲلۍ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ، معزز سامعین، برادران اسلام، چونکہ أسۍ چھِ زانان، پٔتمیو کینٛژھو جمعہ پٮ۪ٹھ چھُ سون موضوع دعا، امِچ فضیلت کٔر اَسہِ پتھ کُن بیان، امِچ اہمیت کٔر اَسہِ پتھ کُن بیان، اور پٔتمِس جمعہس اندر کٔرۍ اَسہِ دُہٕکۍ کینٛہہ آداب بیان۔ پنُن موضوع تھاوو سلسلہٕ جٲری۔ دُہٕکیو آدابو اندر یُس اَسہِ پٔتمِس جمعہس اندر ٲخری ادب بیان کریو، سُہ کریو اَسہِ یہِ بیان کہِ پرٛٮ۪تھ کانٛہہ دُعا پزِ أکِس انسانس ترٛیٚیہِ ترٛیٚیہِ لٹہِ کرُن۔ تمہِ پتن اسہِ پزِ یاد تھاوُن، دُہٕکیو آدابو اندر پزِ اسہِ یہِ چیٖز تہِ یاد تھاوُن کہِ اسہِ پزِ دُعا بار بار کرُن۔ اسہِ پزِ نہٕ منٛگنہٕ نِش مایوس سپدُن کینٛہہ۔ واریاہ مسلمان چھِ کٲم کران، تِم چھِ رب العالمینس منٛگ منٛگ کران أکِس دۄہس، دۄن دۄہن، یا ییٚمہِ ساتن تِمن چاڑ آسہِ، تمہِ ساتن چھِ تِم پننہِ حساب اللہ تعالیٰ ہس دُعا کران، مگر پتہٕ چھِ تِم دُعا کرُن تراوان، یا تہِ چھُ تِمن اللہ تعالیٰ سُہ حاجت کڑان تہٕ پتہٕ چھِ تِم بیٚیہِ پننِس دُنیاہس اندر مگن گژھان، یا تہِ چھِ تِم مایوس گژھان، تِمن چھُ باسان سون دُعا گوٚو نہٕ قبوٗلٕے، تِم چھِ دُعا کرُن تراوان۔ دُہٕکیو آدابو اندر چھُ یہِ چیٖز کہِ یُس تہِ أسۍ دُعا کرو، اسہِ چھُ سُہ دُعا بار بار کرُن، اسہِ چھُنہٕ دُعا منٛگنہٕ نِش مایوس گژھُن کینٛہہ۔